ہا، رمضان درٛاو، غلاف کر قرآن مجیدس، غلاف کر کھولو۔ ییٚلہِ نوٚو رمضان یِیہِ، ممکن چھُ قرآن پاکس آسہِ میانہِ گرِ گرد تہِ کھٔژمٕژ، مگر رۄب دپان، اگر دِلچو بٮ۪مارٮ۪ن چھُ علاج، یہِ کتھ منٛز چھُ؟ یا ایھا الناس قد جاءتکم موعظة من ربکم وشفاء لما فی الصدور وہدی ورحمة للمؤمنین۔ قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون۔ سورہ یونس، یورٕ گٔژھِتھ پٔرۍزیو۔ یا ایھا الناس، لوٗکو، اگر اولاد چھُ وتہِ ڈٔلمٕتۍ، اگر بڈگٲمۍ کٔرۍ بدنام، اننت ناگن کٔرۍ بدنام، سرینگرن کٔرۍ کالہٕ بدنام، چھُرِ لگایکھ أکِس اکھ، لگایکھا؟ چھُرِ لگایکھ۔ اننت ناگن کٔرۍ بدنام، بڈگامن کٔرۍ بدنام، ساؤتھن کٔرۍ بدنام، سینٹرن کٔرۍ بدنام، نارتھن کٔرۍ بدنام۔ نیشنل چینل گٔے تہِ چلاوان یِنہٕ۔ وُنیُک تام کٔشیٖرِ منٛز اوس گوٚمُت کینٛہہ۔ وۄنۍ زن ونکھ ژٕ، ییٚلہِ ژٕ ونٛدس گژھکھ مٔزوٗرۍ کرنہِ نٮ۪بر، ژٕ دپکھ تِمن، بہٕ چھُس پِرواڑِ ہُنٛد مُسلمان۔ دپنی، 11 ؤرشہِ کورِ کیٛاہ کوٚرُتھ؟ دپنی، 11 ؤرشہِ کورِ سۭتۍ کیٛاہ حالت کٔرٕتھ؟ ژٕ ہیٚککھا نٮ۪برٕ کنہِ تٔمِس صاحبس جواب دِتھ، یُس دپہِ، ژٕ اوسُکھ مےٚ بلیم کران؟ I am believer, I am trusted one. بہٕ ہسا چھُس رۄبس پٮ۪ٹھ پژھ تھاون وول، یقین تھاون وول۔ رۄب دپان، اگر اولادن چھو نصیحت کرٕنۍ، باٹنی، زالجی، کیمسٹری، فزکس، میتھمیٹکس، یہِ گوٚو پوٚز، یہِ گوٚو پروفیشن کماونہٕ خٲطرٕ، یہِ گوٚو IAS، یہِ گوٚو IPS، یہِ گوٚو KAS، یہِ گوٚو خبر کیٛاہ، یہِ گوٚو خبر کیٛاہ تہٕ ہُہ گوٚو خبر کیٛاہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، سٲنِس IPS، IAS، KAS آسنس چھِ تیٚلہِ شوب، ییٚلہِ سانٮ۪ن دِلن منٛز آسہِ، قد جاءتکم موعظة من ربکم۔ اگر کورِ تہٕ نیٚچوِس چھے نصیحت کرٕنۍ، تیٚلہِ چھُ کوٗر تہٕ نیٚچو کتھ سۭتۍ جوڑٕنۍ؟ قرآن پاکس سۭتۍ۔ کتھ سۭتۍ جوڑٕنۍ؟ قرآن پاکس سۭتۍ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نصیحت بوز، تھاو کن، سُہ اللہ یاد کرتن۔ صفت تٔمۍ سٕنٛدۍ زبر ون، سُہ اللہ یاد کرتن۔ نصیحت بوز، تھاو کن، سُہ اللہ یاد کرتن۔ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ۔ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ، گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ مزارن کُن نظر کر، شِشرپمٕتۍ کۄم صنوبر۔ مزارن کُن نظر کر، شِشرپمٕتۍ کۄم صنوبر۔ ہسا سرکش مصابن، سُہ اللہ یاد کرتن۔ ہسا سرکش مصابن سُہ اللہ یاد کرتن۔ کُنُے ہو چھُے پنُن یار، دوٚیِم وننس سزا نار۔ کُنُے ہو چھُے پنُن یار، دوٚیِم وننس سزا نار۔ ژٕ کُنۍ سٕے دار گردن، سُہ اللہ یاد کرتن۔ ژٕ کُنۍ سٕے دار گردن، سُہ اللہ یاد کرتن۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس رہبر ادم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ رب العالمین سٕنٛدِ فضل و احسان سۭتۍ أسۍ مسلمان ایام التشریق منٛز پنٕنۍ لمحات و لحظات گزاران۔ ایام التشریقن متعلق، اعظم الایام عند اللہ، یِم زن عظیم دۄہ بارگاہ الہیس اندر، فرمووُکھ یوم النحر، اکھ گوٚو 10 ذی الحجہ، یتھ ونان چھِ أسۍ یوم النحر، بیٚیہِ گوٚو و یوم القر، بیٚیہِ گوٚو 11 ذی الحجہ، بیٚیہِ گوٚو 12 ذی الحجہ، بیٚیہِ گوٚو 13 ذی الحجہ۔ فرماوان ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، یقول فی خطبتہ، ییٚمۍ پننِس خطبس دوران فرمووُکھ، یوم النحر بعد یوم النحر، 10 ذی الحجہ، 10 ذی الحجہ پتہٕ، ثلاثۃ ایام، ترٛےٚ دۄہ تِم یِمن أسۍ ونان چھِ ایام تشریق، التی ذکر اللہ، یِمن ہُنٛد ذکر کوٚر رب کائناتن، الایام المعدودات، یِمن ربن ووٚن پانے، یِمے گٔے ایام معدودات، لا یرد فیہن الدعاء، یِمن دۄہن منٛز چھُنہٕ رد کران بندٕ سُنٛد جٲیز دعا پروردگار۔ یِمن دۄہن منٛز گژھِ زیادٕ زیادٕ منٛگ منٛگ کرٕنۍ بارگاہ الہیس اندر۔ رب العالمین کٔرِن سٲنۍ دعا تہِ قبول، سانہِ وِرگٔمژِ نایہِ دِیِن تار، سانٮ۪ن بیمارن کٔرِن شفا۔ پروردگار کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ رب العالمین کٔرِن سٲنۍ ہموم تہٕ غموم دوٗر، سٲنۍ پریشٲنی دوٗر، ملتس کٔرِن امن و امان عطا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، بے اولادن کٔرِن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا، سٲنِس تجارتس کٔرِن برکت، سانٮ۪ن فصلن کٔرِن برکت، عیال بارن کٔرِن یٲری، نڑِ مزوٗرن کٔرِن یٲری، یِمو أسۍ ذمہٕ دار ٹھہرٲومٕتۍ تِمن سارنٕے کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ آمین یا رب العالمین۔ فرماوان رب سورہ بقرہ آیت نمبر 203، واذکروا اللہ فی ایام معدودات۔ ذکر ٲسۍزیو کران رب العالمین سٕنٛز یِمن گِنتی ہٕنٛدٮ۪ن دۄہن، گٔنٛزرٲمتٮ۪ن دۄہن۔ گٔنٛزرٲمٕتۍ دۄہ کم گٔے؟ بقول ابن عباس رضی اللہ عنہما، ایام معدودات نِش چھِ مراد ایام التشریق، 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ۔ یِم کم دۄہ؟ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، صحیح الجامع کے حوالہ فرموو، ایام التشریق ایام اکل و شرب، یِم دۄہ کٔرِکھ بیان، یِمن منٛز ٲسۍزیو کھٮ۪وان، یِمن منٛز ٲسۍزیو چٮ۪وان، یِم چھِ کھٮ۪نٕکۍ دۄہ، یِم چھِ چٮ۪نٕکۍ دۄہ۔ و ذکر اللہ تعالی عز و جل، بیٚیہِ چھِ یِم اللہ تعالیٰ سٕنٛز ذکر کرنٕکۍ دۄہ، یِمن منٛز ییٚتہِ تُہۍ قربان ماز ٲسِو کھٮ۪وان، ییٚتہِ تُہۍ نعمت ٲسِو چٮ۪وان، تتہِ ٲسۍزیو اللہ تعالیٰ سٕنٛز ذکر تہِ کران کثرت سان۔ ابو داؤد، ترمذی، سنن نسائی کہِ حوالہٕ، بروایت عقبہ بن عامر رضی اللہ تعالیٰ عنہ، و ایام التشریق عیدنا، فرمووُکھ، یِم سٲری دۄہ چھِ مُسلمانن ہٕنٛدِ خٲطرٕ خوشی ہٕنٛدۍ دۄہ، عیٖز ہٕنٛدۍ دۄہ، ییٚتہِ 10 ذی الحجہ، تتہِ 11 تہِ، 12 تہِ، 13 تہِ، اہل الاسلام، تمام اہل اسلامن ہٕنٛدِ خٲطرٕ یِم دۄہ عیٖز ہٕنٛدۍ دۄہ آمٕتۍ بیان کرنہٕ۔ وہی ایام اکل و شرب، یِم دۄہ چھِ تِم یِمن منٛز مُسلمانن چھُ کھٮ۪نُک اجازت، چٮ۪نُک اجازت۔ کُس چیٖز؟ قربان ماز ہٮ۪کو یِمن دۄہن اندر کھٮ۪تھ تہِ، یِمن دۄہن اندر ہٮ۪کو نعمت تناول تہِ کٔرِتھ۔ تشریق کیازِ چھِ یِمن ونان؟ گوٚبرۍ میٲنۍ تھاوان یاد، ایام التشریق نِش چھُ مُراد یِمن دۄہن منٛز ٲسۍ عربٕکۍ، ییٚلہِ نہٕ فرج ٲسۍ اویلیبل، ییٚلہِ نہٕ کوٗلر ٲسۍ اویلیبل، ییٚلہِ نہٕ یِم انسٹرومنٹ ٲسۍ انوینٹ کرنہٕ آمٕتۍ، ییٚلہِ ماز سٹور کرُن اوس مُشکل، کیازِ نتہٕ اوس سُہ پھیران۔ اتھ چھِ ونان ایام التشریق، یِمن دۄہن منٛز ٲسۍ عربٕکۍ ماز ہۄکھناوان اور پننٮ۪ن صحنن منٛز ماز پھٔہلٲیِتھ اتھ آفتاب چہِ روشنی منٛز یہِ ماز ہۄکھناوان، یتھ پتہٕ واریاہ وق اوس نیران۔ امہِ پتہٕ اوس نہٕ یہِ ماز پھیران، کیازِ یِم ٲسۍ اتھ یِمن دۄہن منٛز ہۄکھناوان اتھ مازس، اوے پیو یِمن دۄہن ناو ایام التشریق۔ کیٛاہ پیو ناو؟ ایام التشریق۔ یِمن دۄہن منٛز عربٕکٮ۪ن اوس معموٗل، یِم ٲسۍ قربان جانورن ہُنٛد ماز ہۄکھناوان، پتہٕ ٲسۍ ذخیرٕ کران پننِس گرس اندر، پتہٕ ٲسۍ واریاہس وقتس کھٮ۪وان تہٕ چٮ۪وان، کیازِ گۄڈٕنیتھ دِژاو نہٕ ترٛیٚیو دۄہو علاوٕ یہِ قربان ماز ذخیرٕ کرنُک اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ دِتُکھ دوٚیمہِ ؤری اجازت، وۄنۍ ہیٚکِو تُہۍ سٹور تہِ کٔرِتھ، وۄنۍ ہیٚکِو تُہۍ ذخیرٕ تہِ کٔرِتھ پننٮ۪ن قربان جانورن ہُنٛد ماز۔ یہِ پوٗشتن رٮ۪تس، یہِ پوٗشتن دۄن رٮ۪تن، یہِ پوٗشتن أکِس انسانس 15 دۄہن۔ یِمن دۄہن منٛز ہیٚکِو تُہۍ یہِ قربان ماز تناول کٔرِتھ۔ البتہ ایام التشریقن متعلق چھِ سٲری امام اتفاق تھاوان، یتھ منٛز ژور مشہوٗر امام تہِ چھِ، لم یرخص فی ایام التشریق ان یصمن۔ یِمن ترٛٮ۪ن دۄہن منٛز ہیٚکہِ نہٕ مُسلمان روزدر روٗزِتھ۔ کمن ترٛٮ۪ن دۄہن منٛز؟ 11، 12، 13۔ کیازِ؟ یِم دۄہ چھِ کھٮ۪نٕکۍ تہٕ چنٕکۍ دۄہ کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صرف ہیٚکہِ اکوے شخص روزدر روٗزِتھ۔ کُس؟ الا لمن لم یجد الہدیہ۔ فرماوان، سُہ ہیٚکہِ روزدر روٗزِتھ ییٚمِس حٲج صٲبس قربان جانور رایہِ پتہٕ یی نہٕ اتھِ کینٛہہ، یہِ ہیٚکہِ نہٕ قربٲنی کٔرِتھ۔ أمۍ سٕنٛز قربٲنی کیٛاہ چھِ ونان؟ ہدیہ۔ کیٛاہ چھِس ونان؟ یۄس حٲج صٲب قربٲنی کران، تتھ کیٛاہ چھِ ونان؟ الہدیہ۔ یۄس أسۍ چھِ کران، تتھ کیٛاہ چھِ ونان؟ الاضحیہ۔ کیٛاہ چھِس ونان؟ الاضحیہ، النسک۔ سانہِ قربٲنی چھُ ناو النسک، الاضحیہ۔ یۄس حٲج صٲب چھُ قربٲنی کران، تتھ کیٛاہ چھِ ونان؟ ہدیہ۔ کیٛاہ چھِس ونان؟ ہدیہ۔ اگر کٲنٛسہِ حٲج صٲبس قربان جانور روو حجس دوران، أمۍ ہیٚچ نہٕ قربٲنی کٔرِتھ، أمِس چھُ اجازت۔ سورہ بقرہ، آیت نمبر 196، فمن تمتع بالعمرة إلى الحج فما استيسر من الهدي۔ فرماوان، یُس یژھان آسہِ یوٚتام حجٕکۍ دۄہ واتن، بہٕ کرٕ توٚتتھ تام عمرہ۔ یُس حج أسۍ چھِ کران، تتھ کیٛاہ چھِ ونان؟ حج تمتع۔ کیٛاہ چھِس ونان؟ حج تمتع، یتھ منٛز أسۍ حج تہِ کران تہٕ عمرہ تہِ کران، حج تہِ کران تہٕ عمرہ تہِ کران۔ اتھ حجس دوران رۄب فرماوان، یِم حٲج صٲب یژھن یوٚتام 8 ذی الحجہ واتہِ، توٚتام کرٕ بہٕ عمرہ مکمل، تٔمِس پزِ اکہِ قربٲنی ہُنٛد تہِ تھاوُن اہتمام۔ اتھ حجس دوران چھِ أمۍ سٕنٛدۍ قربٲنی کرٕنۍ واجب۔ قربٲنی کرٕنۍ کیٛاہ؟ قربٲنی کرٕنۍ واجب تہٕ ضروٗری۔ مگر ییٚمِس وۄنۍ کُنہِ وجہ قربٲنی رایہِ، قربان جانور رایہِ، از چھُنہٕ یہِ مُمکِن کینٛہہ، از چھِ الحمدللہ پونٛسہٕ رٹان تِم، یہِ چھُ تِہنٛدِ خٲطرٕ یِم پانس سۭتۍ ٲسۍ تُلان قربٲنی ہُنٛد جانور۔ پتہٕ اوس بعض اوقاتن اندر کٲنٛسہِ حٲج صٲبس سُہ جانور قربٲنی ہُنٛد راوان، سُہ اوس بسیار تلاش کران، أمِس اوس نہٕ اتھِ یِوان کینٛہہ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ رخصتی قرآنِ مجیدن دِژمٕژ، رۄبِ کائناتن دِژمٕژ، فمن لم یجد فصیام ثلاثة ایام فی الحج وسبعة اذا رجعتم تلك عشرة كاملة۔ ییٚمِس نہٕ یہِ قربان جانور اتھِ آو، أمۍ ہیٚچھ نہٕ قربٲنی کٔرِتھ، یہِ تھٲیِن حجس دوران 3 دۄہ روزٕ۔ حجس دوران، مسلہٕ کٔرزیو سمجھنٕچ کوٗشش، حجس دوران کٔژ دۄہ روزٕ؟ سُہ کیٛاہ گوٚو؟ 11، 12 تہٕ 13۔ 11، 12 تہٕ چونکہ دٔہمہِ چھِ پٮ۪وان قربٲنی کرٕنۍ، دٔہمہِ چھِ پٮ۪وان حلق کرُن، دٔہمہِ چھِ پٮ۪وان أمِس طوافِ زیارت کرٕنۍ۔ کٔمِس؟ حٲج صٲبس۔ اگر نہٕ أمۍ قربان جانور لوٚب، کُنہِ وجہ ہیٚچھ نہٕ أمۍ قربٲنی کٔرِتھ، أمِس چھُ قرآنِ مجیدن ووٚنمُت، تیٚلہِ تھٲیِن یہِ حجس دوران 3 دۄہ روزٕ۔ سُے گوٚو 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ۔ فرماوان، وسبعة اذا رجعتم، 3 دۄہ چھُس تھاوٕنۍ حجس دوران، ییٚلہِ واپس واتنایس پنُن گرٕ پروردگار، پتہٕ چھِس تھاوٕنۍ واپس یِنہٕ پتہٕ 7 دۄہ روزٕ۔ تلك عشرة كاملة، یِمے گٔے 10 دۄہ مکمل۔ ییٚمِس قربٲنی رایہِ پتہٕ میلٮ۪س نہٕ کینٛہہ، کٔژ دۄہ چھِس تھاوٕنۍ؟ 10 دۄہ۔ حجس دوران کٔژ چھِس تھاوٕنۍ؟ 3 دۄہ۔ 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ۔ ییٚلہِ واپس اننُک یِیہِ، ییٚلہِ واپس یِیہِ پنُن گرٕ، پتہٕ چھِس گرِ تھاوٕنۍ 7 دۄہ۔ فرماوان رۄب، ذلك لمن لم يكن أهله حاضري المسجد الحرام۔ مگر لوٗکو، مسلہٕ بوٗزِو وارٕ، یہِ سہوٗلیت چھو تِہنٛدِ خٲطرٕ یِم نہٕ اتِکۍ روزن وٲلۍ، یِم مسجد حرامس أنٛدۍ پٔکۍ روزن وٲلۍ، تِہنٛدِ خٲطرٕ چھو نہٕ یہِ سہوٗلیت۔ یہِ سہوٗلیت چھو تِہنٛدِ خٲطرٕ، ذلك لمن لم يكن أهله حاضري المسجد الحرام۔ یِم نہٕ اتِکۍ لوکل آسن، یِم نان لوکلز آسن، یہِ سہوٗلیت چھو تِہنٛدِ خٲطرٕ تھٲومٕژ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ حٲج صٲب ہیٚکہِ ییٚمہِ ساتہٕ عذر یی پیش، ایام التشریقس اندر 3 دۄہ روزٕ تھٲیِتھ، مگر غٲر حٲج ہیٚکہِ نہٕ یِمن 3 دۄہن روزٕ تھٲیِتھ، کیازِ ایام اکل و شرب، یِم دۄہ کٔرۍ کھٮ۪نٕکۍ بیان، چنٕکۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وذکر اللہ عز وجل۔ یِم دۄہ کٔرۍ پروردگارن بیان، یِم دۄہ کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلمن بیان۔ ییٚتہِ تُہۍ کھٮ۪وان ٲسِو، چٮ۪وان ٲسِو، تتہِ ٲسۍزیو اٹھتے بیٹھتے سوتے جاگتے پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِمن ترٛٮ۪ن دۄہن منٛز ٲسۍزیو کثرت سان ذکر کران در دربار حضرت اللہ جل جلالہ جل شانہ۔ کیازِ رب العالمین فرماوان، یا ایھا الذین آمنوا، اے تِمو لُکو یِمن مےٚ چھُ دستار گوٚنڈمُت کمیُک؟ ایمانُک۔ یِمن مےٚ ایمان چھُ کوٚرمُت عطا، یِم با ایمانن اندر شٲمِل، اذکروا اللہ ذکرا کثیرا۔ پنٕنۍ زبان ٲسۍزیو تر کران کمہِ سۭتۍ؟ رب العالمین سٕنٛدِ ذکرِ سۭتۍ۔ کثرت سان ٲسۍزیو کران رب العالمین سٕنٛز ذکر۔ وسبحوہ بکرۃ واصیلا۔ بیٚیہِ ٲسۍزیو کثرت سان تسبیح کران صُبحن تہٕ شامن رب العالمین سٕنٛز بیان۔ سبحان اللہ، الحمد للہ، اللہ اکبر۔ پرٛٮ۪تھ نمازِ پتہٕ ٲسۍزیو یِم کلمات انان وِردِ زبان۔ مولوی صٲب، میلہِ کیٛاہ امہِ سۭتۍ؟ مولوی صٲب، از چھُ میٹیریلسٹک دور، از چھُ مادی دور، از گژھِ رۄپے آسٕنۍ، از گژھِ آمدنی آسٕنۍ۔ سنن ترمذی کہِ حوالہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، الا انبئکم بخیر اعمالکم۔ کۭژاہ عملہٕ چھِو کران؟ واریاہ۔ اللہ تعالیٰ تھٲیِن اسہِ عمل کرن والٮ۪ن سۭتۍ۔ فرماوان، ونہو تمام عملو منٛز کم اعمال چھُ بہتر، کس عمل چھُ بہتر در دربارِ حضرت رحمان؟ وازکاہا عند ملیککم، یہِ عمل چھُ سٮ۪ٹھاہ پاکیزٕ عمل۔ ژےٚ نِش تہٕ مےٚ نِش ٲسۍتن، ژٕ تہٕ بہٕ اتھ ٲسو روادار یا نہ آسو۔ فرماوان، چٲنِس بادشاہس نِش، چٲنِس رۄبس نِش چھِ یہِ عمل سٮ۪ٹھاہ پاکیزٕ، سٮ۪ٹھاہ پاک عمل پننِس بندٕ سٕنٛز تہٕ پننہِ بندی ہٕنٛز۔ وارفعہا فی درجاتکم۔ یہِ عمل کرنہٕ سۭتۍ چھِ چٲنۍ درجات بڑاوان پروردگار۔ ییٚتہِ چھِ، یہِ گٔے VIP، یہِ گوٚو VVIP، یہِ گوٚو فلٲنۍ خصوٗصی مہمان، أمۍ سٕنٛز انٹرنس الگ، أمۍ سُنٛد ایگزٹ الگ، أمۍ سٕنٛدِ خٲطرٕ چھِ گٲڑۍ الگ، أمۍ سٕنٛدِ خٲطرٕ چھُ کھٮ۪ن چٮ۪ن الگ۔ مگر اگر یژھان چھُکھ بہٕ گژھٕ VIP بنُن رۄب سٕنٛدِ دربار، یژھان چھُوا؟ مےٚ گژھِ تتہِ خصوٗصی درجہٕ دیُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚتہِ اگر خبر کۭژاہ کھٔسِتھ نعمت آسہِ، پتہٕ کھٮ۪مو، اگر زیادٕ کھٮ۪مو، excess of everything is bad۔ قربان ماز اگر زیادٕ کھٮ۪مو، کیٛاہ گژھان؟ ڈِہایڈریشن، گلوکوز پٮ۪وان لاگُن۔ آمہٕ دوٚنٛد جانور۔ اگر ماز کِلوٗ زٕ ترٛےٚ کھٮ۪مو أکِس دۄہس منٛز، پتہٕ چھُ پٮ۪وان گلوکوز لاگُن، پتہٕ چھنہٕ ہٮ۪کتھا وٮ۪کتھا روزان۔ مگر ییٚلہِ پروردگار سٕنٛدِس دربارس اندر واتو، تتہِ چھُنہٕ، نہ گژھِ، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ انسانس ڈِہایڈریشن، نہ گژھِ کٲنٛسہِ انسانس میادس کمزوری، نہ گژھِ أکِس انسانس نٮ۪بر نیرُن، نہ گژھِ أکِس انسانس کُنہِ قٕسمٕچ صحتس کمی تہٕ کمزوری۔ یوٗتاہ کھیٚیہِ تیوٗتاہ چھُس اجازت دیُتمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ شاہ چھُ ژےٚ تہِ کھسان، مےٚ تہِ کھسان، أمِس جنتیس تہِ کھسہِ شاہ۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر واتہِ، از قۄدرت آسہِ شاہ کھسان تہٕ وسنہٕ وِزِ پانے نیچرلی نیران۔ سبحان اللہ۔ الحمدللہ، اللہ اکبر۔ کم کم کلمات فرماوان، بہٕ ونہو کس عمل چھُ ییٚمہِ سۭتۍ تُہنٛدٮ۪ن تہٕ میانٮ۪ن درجاتن اندر چھُ بلندی کران پروردگار۔ وخیر لکم من انفاق الذهب والورق۔ اگر ژٕ میون بندٕ تہٕ بندی ؤری کِس ؤریس آسکھ سۄن خرچاون وول، چٲنۍ خرچاون واجِنۍ، نہ میلی سۄنس تیوٗت اجر، نہ میلی چٲنۍ خرچاونس تیوٗتاہ اجر۔ وخیر لکم من ان تلقوا عدوکم۔ اگر ژٕ قتال کرکھ، قتال چھو پتہ کیٛاہ گوٚو؟ دشمنس سۭتۍ آسکھ تلوار ہٮ۪تھ، بندوق ہٮ۪تھ لڑنہٕ خٲطرٕ، تیٚلہِ آس تلوار۔ فرماوان، ژٕ گژھکھ اسلام کہِ سربلندی خٲطرٕ دشمنس سۭتۍ مُدبیڑ کرن، قتال کرن، لڑٲے کرن، آمنے سامنے آسن، ہورٕ آسن کٲفر، یورٕ آسن مسلمان۔ فتضربوا اعناقهم ویضربوا اعناقکم۔ ژٕ تُلکھ تٔمۍ سٕنٛز گردن تھوٚد، سُہ تُلہِ چانہِ گردن تھوٚد، سُہ ژٹی ژےٚ گردن، ژٕ ژٹکھ تٔمِس گردن۔ اتھ کوٗتاہ اجر چھُ؟ یُس حض رۄب سٕنٛدِ وتہِ منٛز پنٕنۍ گردن ژٹنایہِ، امہِ کھۄتہٕ چھا تھٔد کانٛہہ عمل؟ فرمووُکھ، امہِ کھۄتہٕ تہِ چھِ یہِ تھٔز عمل، امہِ کھۄتہٕ تہِ چھِ۔ ییٚلہِ صحابو بوٗز امہِ عملہِ ہٕنٛز یہِ فضیلت، قالوا بلی یا رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حض ؤنۍ تو حض اسہِ، یہِ کس عمل یتھ یوٗتاہ مقام، یوٗتاہ وقار، یوٗتاہ شرف، یوٗتاہ اجر و ثواب؟ قال ذکر اللہ۔ یہِ عمل گٔے، پنٕنۍ زبان گژھِ تر تھاوٕنۍ، گاڑِ کھسان کھسان، گاڑِ وسان وسان، سڑکہِ پکان پکان، کٲم کران کران، زینان زینان، مینان مینان، تولان تولان، خرچاوان خرچاوان۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یاد پیو تہٕ پوٚر، لا حول ولا قوة الا باللہ۔ یاد پیو تہٕ پوٚر، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ یاد پیو تہٕ پوٚر، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یاد پیو تہٕ پوٚر، سبحان اللہ وبحمدہ۔ یاد پیو تہٕ پوٚر، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ یاد پیو تہٕ پوٚر، لا الہ الا اللہ الحلیم العظیم، لا الہ الا اللہ رب العرش العظیم، لا الہ الا اللہ رب السماوات ورب الارض ورب العرش الکریم۔ شیخن تہِ ووٚن اوے، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دِل چھے گاڑ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوٗنۍ دِس لَسیو تَوَے۔ گاڈٕ اگر کھالہون امہِ آبہٕ منٛز بوٚٹھ، پتہٕ تھاوہون گنٹس کھنڈس، زندٕ روزِ؟ تٔمِس کیٛاہ چھُ غذا؟ آب۔ سۄ کتہِ زندٕ روزان؟ دپان مسلمان سُنٛد دِل تہِ چھُ زندٕ۔ کمہِ سۭتۍ؟ پیسٹری ویسٹری گژھِ آز زیادَے پہم آسٕنۍ۔ پیسٹری ویسٹری۔ بیٚیہِ گژھِ مسلمانس کولڈ ڈرنکا وولڈ ڈرنکا زیادٕ آسُن۔ امے سۭتۍ نہ سا ہے، أسۍ گژھو کرور بدِس ژۄچہِ اننہِ۔ امے سۭتۍ چھُ شاید سون دِل زندٕ۔ ییٚلہِ دِل زندٕ، تیٚلہِ چھِ یِمن پلون شوٗب۔ ییٚلہِ دِل بیدار، تیٚلہِ چھِ جمعہ دۄہ مُشُک ملنس شوٗب۔ ییٚلہِ دِل بیدار، تیٚلہِ چھِ نٔے پلو لاگنس شوٗب۔ ییٚلہِ دِل بیدار، تیٚلہِ چھِ صدرِ لاگنس شوٗب۔ اگر دِل اوس مردٕ، سُہ ٲسِن گزٕ ٲسۍتن، لٔچھِنۍ یہِ عطر تہٕ ٲسۍتن، عوٗد ٲسۍتن، مُشُک ٲسۍتن۔ اگر دِل اوس مردٕ، اس سے بڑھ کر کوئی اور بدقسمتی۔ نہیں ہے۔ دل کمہِ سۭتۍ چھُ زِندٕ روزان؟ الذین آمنوا، سورہ رعد، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، تِہنٛدٮ۪ن دِلن کمہِ سۭتۍ چھِ سیٹسفیکشن؟ کمہِ سۭتۍ؟ موبایلہٕ سۭتۍ۔ موبایلہٕ سۭتۍ چھا؟ واٹس ایپ سۭتۍ چھا؟ فیس بُک سۭتۍ چھا؟ انسٹاگرام سۭتۍ چھا؟ الذین آمنوا وتطمئن قلوبهم بذکر اللہ، الا بذکر اللہ تطمئن القلوب۔ آیت وٕچھِو کیٛاہ چھِ۔ الذین آمنوا، یِمو لوٗکو ایمان اوٚن، وتطمئن قلوبهم بذکر اللہ، تِہنٛدٮ۪ن دِلن چھُ اطمینان ییٚلہِ تِم کیٛاہ چھِ کران؟ اللہ تعالیٰ سٕنٛز۔ ییٖژاہ ٲس نہٕ کٲفی۔ پتہٕ وٕچھِو اہمیت۔ الا، ہے شۄنٛگہِ مٕتیا، قربان ماز ما کھیوٚت زیادٕ، جمعہ دۄہ ما کھٔژ نِندٕر، أچھن دِ مٕرنا پٕرنا، بیدار روز۔ یی گوٚو الا۔ ہے بیدار روز سا، ہے شۄنٛگہِ مٕتیا۔ الا بذکر اللہ تطمئن۔ خبردار، ترٛےٚ ترٛےٚ پھٔلۍ کھٮ۪تہٕ، ژور ژور پھٔلۍ کھٮ۪تہٕ، دِلس چھُنہٕ سکوٗن تہٕ اطمینان دوا دِنہٕ وول۔ دِلس چھُنہٕ سکوٗن تہٕ اطمینان۔ ییٚتٮ۪نس پیٖر صٲبُن نُسخہٕ پچہِ منٛز گنٛڈنہٕ سۭتۍ میلن وول، تعویٖذ لاگنہٕ سۭتۍ، میٚژ متھنہٕ سۭتۍ چھُنہٕ دِلن سکوٗن۔ الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب۔ خبردار، بیدار روز سا موجہِ کوٗرِ ہمشیرہ۔ اگر دپان چھُکھ دِل چھُم ژلان، دِل ژلہِ، کیازِ؟ سانٮ۪ن گرن منٛز چھِ ذِکر نٮ۪بر۔ دِل ژلہِ، سانیو وجوٗدو منٛز چھِ ذِکر نٮ۪بر۔ سلام پھِرنٕچ چھِ تٲر۔ وۄٹھ کوٚت چھِ؟ سبحان اللہ مشرب، الحمدللہ مشرب، اللہ اکبر مشرب۔ تلاوت، رمضانس منٛز کر تلاوت۔ شوالُک ژٔنٛدٕر درٛاو، غلاف کر قرآن مجیدس۔ بیٛاکھ رمضان یی تہٕ غلاف کھولو۔ ؤنِو پوٚز چھا؟ ہا، رمضان درٛاو، غلاف کر قرآن مجیدس، غلاف کر کھولو۔ ییٚلہِ نوٚو رمضان یِیہِ، ممکن چھُ قرآن پاکس آسہِ میانہِ گرِ گرد تہِ کھٔژمٕژ، مگر رۄب دپان، اگر دِل چٮ۪و بٮ۪مارٮ۪ن چھُ علاج، یہِ کتھ منٛز چھُ؟ یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وہدی ورحمۃ للمؤمنین۔ قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون۔ سورہ یونس، یورٕ گٔژھِتھ پٔرۍزیو۔ یا ایھا الناس، لوٗکو، اگر اولاد چھُ وتہِ ڈٔلمٕتۍ، اگر بڈگٲمۍ کٔرۍ بدنام، اننت ناگن کٔرۍ بدنام، سرینگرن کٔرۍ کالہٕ بدنام، چھُرِ لگایکھ أکِس اکھ، لگایکھا؟ چھُرِ لگایکھ۔ اننت ناگن کٔرۍ بدنام، بڈگامن کٔرۍ بدنام، ساؤتھن کٔرۍ بدنام، سینٹرن کٔرۍ بدنام، نارتھن کٔرۍ بدنام۔ نیشنل چینل گٔے تہِ چلاوان یِنہٕ۔ وُنیُک تام کٔشیٖرِ منٛز اوس گوٚمُت کینٛہہ۔ وۄنۍ زن ونکھ ژٕ، ییٚلہِ ژٕ ونٛدس گژھکھ مٔزوٗرۍ کرنہِ نٮ۪بر، ژٕ دپکھ تِمن، بہٕ چھُس پِرواڑِ ہُنٛد مُسلمان۔ دپنی، 11 ؤرشہِ کورِ کیٛاہ کوٚرُتھ؟ دپنی، 11 ؤرشہِ کورِ سۭتۍ کیٛاہ حالت کٔرٕتھ؟ ژٕ ہیٚککھا نٮ۪برٕ کنہِ تٔمِس صاحبس جواب دِتھ، یُس دپہِ، ژٕ اوسُکھ مےٚ بلیم کران، ژٕ چھُکھ نان مسلم، ژٕ چھُکھ نان believer. I am believer, I am trusted one. بہٕ ہسا چھُس رۄبس پٮ۪ٹھ پژھ تھاون وول، یقین تھاون وول۔ رۄب دپان، اگر اولادن چھو نصیحت کرٕنۍ، باٹنی، زالجی، کیمسٹری، فزکس، میتھمیٹکس، یہِ گوٚو پوٚز، یہِ گوٚو پروفیشن کماونہٕ خٲطرٕ، یہِ گوٚو IAS، یہِ گوٚو IPS، یہِ گوٚو KAS، یہِ گوٚو خبر کیٛاہ، یہِ گوٚو خبر کیٛاہ تہٕ ہُہ گوٚو خبر کیٛاہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، سٲنِس IPS، IAS، KAS آسنس چھِ تیٚلہِ شوٗب، ییٚلہِ سانٮ۪ن دِلن منٛز آسہِ، قد جاءتکم موعظة من ربکم۔ اگر کورِ تہٕ نیٚچوِس چھے نصیحت کرٕنۍ، تیٚلہِ چھُ کوٗر تہٕ نیٚچو کتھ سۭتۍ جوڑٕنۍ؟ قرآن پاکس سۭتۍ۔ کتھ سۭتۍ جوڑٕنۍ؟ قرآن پاکس سۭتۍ۔ وشفاء لما فی الصدور۔ یِم دِل کرٛہِنۍ چھِو گٔمٕتۍ، سیاہ چھِو گٔمٕتۍ۔ یِم چھِنہٕ بڈگامہِ کِسٕے لڑکس یوت سیاہ، اننت ناگُک لڑکہٕ چھُنہ سیاہ گوٚمُت؟ گوٚمُت چھا؟ اسلام آباد کِس لڑکس چھُنہ سیاہ گوٚمُت دِل؟ گوٚمُت چھُ سا؟ یہِ درٛاو اکھ واقعہ نوٚن۔ ییٚتہِ ساسہٕ بٔدۍ واقعہ گژھن تِم، ییٚتہِ خاندرٕ والۍ چھِ بدنام گٔمٕتۍ یتھ ملتس کران۔ خاندرٕ والٮ۪ن چھُنہٕ چشمن حیا روٗدمُت، خاندرٕ واجنٮ۪ن چھُنہٕ چشمن حیا روٗدمُت۔ خبر پوٚز چھا؟ دپان راتھ دۄہس منٛز یوم النحر ییٚمہِ دۄہ اوس، دپان ہتہٕ بٔدۍ ایکسیڈنٹ گٔے دۄہس۔ تِتھ پٲٹھۍ چھِ بایکہٕ چلاوان، تِتھ پٲٹھۍ چھِ سٹنٹ کران سٲنۍ نوجوان۔ یِمن چھِ شک عیٖد گٔے یِہوٚے سٹنٹ کران۔ یہِ چھا عیٖد؟ عیٖذ دۄہ کیٛاہ اوس کرُن؟ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یہِ اوسا کثرت سان پرُن؟ پرُن اوسا؟ کۭتیاہو پوٚر؟ میٲنۍ کورِ چھا پتہ مےٚ کیٛاہ چھُ عیٖذ دۄہ پرُن؟ میٲنِس نیٚچوِس چھا پتہ؟ أمِس دِژٕتھ 1000، 2000، أمۍ أنۍ تتھ بنگول۔ کیٛاہ أنِن؟ بنگول، چرکارِ۔ نہ چھُ بنان کوچو مٔنٛزۍ پکُن، نہ چھُ بنان گلیو مٔنٛزۍ پکُن۔ بیٖم تھووُکھ پکنس تہِ۔ بہٕ اوسُس راتھ تعزیتس دۄن جاین۔ أکِس جایہِ وٕچھ مےٚ، تِمن آسن زٕ زٕ شُرۍ، ترٛےٚ ترٛےٚ شُرۍ۔ تِم وٕچھ مےٚ پٹاخ چلاوان پانہٕ ؤنۍ۔ ترٛےٚ ترٛےٚ شُرۍ آسن تِمن۔ تِمن چھُکھ ووٚنمُت، ظٲہرن گٔے عیٖد یِہوٚے۔ مندچھ نہٕ، شرم نہٕ یتھ قومس۔ یہِ قوم چھُنہٕ نٮ۪بر نیرُن لایق۔ یتھ قومس چھُ مرد ٲسِتھ تہِ برقعہٕ دیُن۔ یہِ اسہِ کوٚر، تہِ کوٚر نہٕ غٲرو تہِ۔ من از بیگانگاں ہرگز نہ نالم کہ با من آنچہ کرد آشنا کرد۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرمو شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دل اگر زندٕ چھُے کرُن، یہِ کمہِ سۭتۍ گژھِ؟ ذِکرِ سۭتۍ۔ ربن کیٛاہ ووٚن واپس؟ فرمون، یۄس دلن سیاہی چھے کھٔژمٕژ، یہِ کرٛہنیار گژھِ دلن ہُنٛد دوٗر۔ کمہِ سۭتۍ؟ وشفاء لما فی الصدور۔ یہِ قرآن چھُے ہیٚچھُن تہٕ پرُن۔ یہِ قرآن چھُے درسن پرُن۔ یہِ قرآن چھُے درسن ہیٚچھُن۔ سُہ کُس مُسلمان گوٚو یُس نہٕ 12 گھنٹن منٛز، 24 گھنٹن منٛز 1 گھنٹہٕ دی پننِس دیٖنس؟ دِنہٕ خٲطرٕ چھا تیار؟ ہتہٕ حض کُس حض؟ درسِ قرآن چھُ شروع کران مسجدن منٛز، سورہ حجرات پرناوہو، سورہ نور پرناوہو، سورہ یوسف پرناوہو۔ یکدم چھِ حلقہٕ وٲلۍ کران فارم، گۄڈٕنیتھ چھِ یِوان 70 فارم۔ کٔژ حض؟ 70 فارم۔ ہفتس کھنڈس چھِ روزان 50، 60۔ دوٚیِم ہفتہٕ چھُ یِوان، اتہِ چھِ 30 آسان۔ ترٛیٚیِم ہفتہٕ چھُ یِوان، اتہِ چھِ 15 آسان۔ ژوٗرِم ہفتہٕ چھُ یِوان، ٹیچر چھُ یِوان سورہ حجراتس درس دِنہٕ خٲطرٕ۔ اما یِم کوٚت گٔے؟ پتہٕے چھِنہٕ تِم کوٚت گٔے۔ کرکٹس چھِ آسان 33 ساس تماشگیر۔ کۭتیاہ؟ یُس قوم دیوانہٕ گژھِ، مجنوٗن گژھِ، تتھ منٛز، یتھ منٛز نہٕ أمِس دُنیہُک فٲیدٕ، نہ آخرتُک فٲیدٕ، یتھ أمِس دُنیا تہِ اوس آباد تہٕ آخرت تہِ اوس آباد، سُہ قرآن چھُ نالان سانٮ۪ن بستین اندر، دپان، مےٚ چھُنہٕ تلاوت کرن وول، مےٚ چھُنہٕ ہیٚچھن وول۔ فرماوان، وَهُدًى وَرَحْمَةً لِّلْمُؤْمِنِينَ۔ ہدایت تہٕ رحمت خٲطرٕ چھو اکٲے کتاب، یۄس کتاب نٲزِل آیہِ کرنہٕ چٲنِس تہٕ میٲنِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم آیت تہِ بوٗزِو، قل بفضل اللہ وبرحمتہ۔ وَنُکھ حض یا رسول اللہ۔ ہوش سان بوٗزِو یہِ آیت۔ قل بفضل اللہ وبرحمتہ۔ امہِ رب العالمین سٕنٛدِ فضلہٕ تہٕ امہِ رحمتُک کیٛاہ چھُ تۄہہِ حق؟ فلیفرحوا، تُہۍ گٔژھِو دِلٕچ خوشی دِنۍ پیش کٔرِتھ۔ مےٚ چھا پزے یِژھ کِتاب سوٗزمٕژ ربِ کائناتن؟ کۄس کِتاب؟ القرآن۔ یہِ کِژھ کِتاب چھِ؟ ہو خیر مما یجمعون۔ ان سٲرٕے پنٕنۍ زٔمیٖن، جایداد، دولت، سۄ تھاو اکہِ طرفہٕ، بیٚیہِ طرفہٕ تھاو کِتاب۔ یِہے کِتاب چھے افضل 20 کنالو زٔمیٖنو کھۄتہٕ، 20 کرورو رۄپیو کھۄتہٕ، 20 مکانو کھۄتہٕ، 20 کمپلیکسو کھۄتہٕ چھے بہتر اگر قرآنس سۭتۍ آسہِ رشتہٕ دیُتمُت ذاتِ پاکہِ حضرت اللہ۔ 30 کمپلیکس ٲسۍ تنی، 30 کرور ٲسۍ تنی، اگر نہٕ قرآن آسہِ ییٚتھنس، کتٮ۪نس؟ اگر نہٕ قرآن آسہِ وجودس منٛز، غریب چھُ غریب، غریب دِتُکھ قرار ذاتِ پاکہِ حضرت اللہ۔ امیر چھُ سُہ ییٚمِس قرآن دیُت وجودس منٛز اپناونُک تہٕ عملاونُک توفیق ذاتِ پاکہِ حضرت اللہ۔ سانٮ۪ن گرن کتہِ سکوٗن؟ کمہِ سۭتۍ میلہِ سکوٗن؟ ژور ژور موبایل چھِ ریچارج کران۔ کٔژ حض؟ ژور ژور موبایل۔ قرض پیتن کرُن۔ موبایل گژھِ نہٕ أکِس دۄہس بنٛد روزُن، ڈی ایکٹیویٹ روزُن کینٛہہ۔ یکدم چھِ چارج کرن وٲلِس فون یِوان خاندارنہِ ہٕنٛدِ فونہٕ پٮ۪ٹھ کرنہٕ۔ أتۍ سا محمد امین، یُتھ نہٕ ییٚتہِ کانٛہہ آسہِ محمد امین، دپہِ مے ووٚن۔ أتۍ سا ہے محمد امین، ہے۔ 2 گھنٹہٕ گٔے فون بنٛد گٔمتِس، 2 گھنٹہٕ۔ کٔژ گھنٹہٕ؟ قرارٕے چھُ۔ 2 گھنٹہٕ۔ 2 رٮ۪تھ چھُ ووتمُت قرآن کھولنَسٕے۔ ییٚمہِ کنہٕ پٮ۪ٹھ چھُنہٕ پِش پکان۔ 3 رٮ۪تھ چھُ ووتمُت درسِ قرآن چہِ مجلس منٛز بیہنسٕے۔ 3 رٮ۪تن چھُنہٕ اکھ آیت تہِ پوٚرمُت ترجمہٕ سان تہٕ تفسیٖر سان۔ کشُن چھا کنس یِوان؟ یِہے گٔے غریٖب اُمت، یِہے گٔے لاچار اُمت، یِہے گٔے پتھر پیمٕژ اُمت، ییٚمِس نہٕ 3 رٮ۪تن قرآنُک اکھ آیہِ پرنُک آسہِ توفیٖق۔ امہِ کھۄتہٕ چھنہٕ غریٖب اُمت، چھِ ساروٕے کھۄتہٕ غریٖب اُمت، ساروٕے کھۄتہٕ لاچار عیال گوٚو سُہ، یتھ عیالس نہٕ ؤریس منٛز اکھ آیت تہِ ہیٚچھنُک آسہِ توفیٖق۔ میون عیال چھُ غریٖب کائناتس منٛز، چون عیال چھُ غریٖب کائناتس منٛز۔ یِمن ٲسۍتن 10,000 سوٗٹ لٲگِتھ، توتہِ چھِ بدصوٗرت۔ کیٛاہ چھِ؟ لفظ کوٚر مےٚ استعمال۔ کیٛاہ چھِ؟ بدصوٗرت۔ خوٗبصوٗرت گوٚو سُہ، ییٚمۍ پرٛٮ۪تھ دۄہ معموٗل تھوو قرآنِ مجیدٕکۍ زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور ورق تلاوت، ترجمہٕ تہٕ تفسیٖر سان پرنس۔ یُس شامن آسہِ 1000 آمدنی ترک کران، مگر درسِ قرآن چہِ مجلسہِ منٛز آسہِ بیہوان، دپان آسہِ، یہِ 1000 کیٛاہ چھِ کتھٕے، 10,000 کیٛاہ چھِ کتھٕے۔ ییٚلہِ پگاہ انہِ گٔٹ آسہِ دٔچھِنۍ تہٕ کھووُرۍ تہِ، یکدم گژھِ قرآنِ مجید کھڑا۔ دپٮ۪س، پروردگارا، یہِ اوس سورہ رحمان، سورہ یاسین، سورہ بقرہ، سورہ آل عمران، سورہ نساء۔ لُکھ ٲسۍ شۄنٛگِتھ آسان، یہِ اوس آسان تفسیٖر پران، یہِ اوس آسان تلاوت کران۔ أمۍ چھُس بہٕ للنومُت دۄہلہِ تہِ تہٕ روتلہِ تہِ۔ اللہ اکبر۔ أمۍ چھِ مےٚ وفاداری کٔرمٕژ دۄہلہِ تہِ تہٕ روتلہِ تہِ۔ وۄنۍ کیٛاہ چھُ چون غرض، اے قرآن؟ پروردگار، اگر أمِس خٲمی آسہِ روٗزمٕژ، کرِہس نہ میٲنۍ سفٲرِش قبوٗل؟ اللہ اکبر۔ قرآن کرِ کتھ با حضرت رحمان جل شان۔ خٲمی آسٮ۪س روٗزمٕژ، مگر مےٚ سۭتۍ چھُنہٕ وفا۔ بہٕ قرآن چھُس أمۍ سٕنٛدِ بدل سفٲرِش کران۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ قرآنٕچ سفٲرِش کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ نہٕ وۄنۍ یہِ آسہِ للنومُت تہٕ اپنومُت، یکدم گژھِ کھڑا محمد رسول اللہ صلی اللہ علیہ، یکدم کرِ مقدم بڈگامہِ کِس، ساؤتھ کِس، سینٹر کِس، عربہٕ کِس تہٕ عجمہٕ کِس۔ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ تیٚلہِ حض پرٛژھکھ أمِس میٲنِس اُمتِس عرشہِ والہِ، دوٚپُس کیٛاہ اوسُکھ کران؟ گیمہٕ گِنٛدان۔ گیمہٕ اوسکھا گِنٛدان؟ کیٛاہ اوسُکھ؟ موبایل چلاوان۔ موبایل اوسکھا چلاوان؟ کیٛاہ اوسُکھ کران؟ صرف بایکن پٮ۪ٹھ، گاڑٮ۪ن منٛز۔ یِمن مالٮ۪ن تہِ چھُنہ پاس و لحاظ پننہِ عزتُک کینٛہہ۔ کیٛاہ کرِ حکوٗمت تہِ؟ کیٛاہ کرِ؟ خۄدا را سوٗنٛچِو تُہۍ، اَکہِ دۄہ چھُ اکھ آرڈر، ہے، یِم ہسا ٹیٖن ایجر چھِو، یِمن مہٕ دِیِو بایِک وایِک۔ اہن حض، کۭتِس روزن؟ پرٛٮ۪تھ گلی روزِ حکوٗمت رٲچھ۔ پنُن چھُنہ سونٛچُن بِچارٕ۔ ہتہٕ حض دۄد چاوٕنٮ۪ن چھُس بہٕ وٕچھان سٹیرنگ پٮ۪ٹھ بیٚہناوان پنُن مول تہٕ یِم حض دۄد چاوٕنۍ چھِ آسان، وٕنہِ چھِنہٕ آسان مِلک ٹیٖتھ تہِ درٛٲمٕتۍ، تِمن تہِ چھِ سٹیرنگ یِوان دِنہٕ۔ کم کم بایکہٕ چھِ یِوان دِنہٕ، کم کم گاڑِ چھِ یِوان دِنہٕ۔ دۄن دۄہن منٛز چھِ کٔشیٖرِ منٛز گٔمٕتۍ 300 ایکسیڈنٹ بایکن تہٕ گاڑِ۔ کیازِ؟ قۄربان ماز چھُ۔ کورٮ۪ن اَتھِ چھُ قۄربان ماز بٲگراوان۔ کورٮ۪ن اَتھِ۔ دعویٰ چھُ، بہٕ چھُس اُمتی۔ مےٚ ؤنۍ تو، کتھ جایہِ چھُ کٲنٛسہِ صحابین پنٕنۍ خاندارِنۍ یا کوٗر یا بیٚنہِ سوٗزمٕژ قۄربان جانور سُنٛد ماز بٲگراونہٕ خٲطرٕ؟ چھا؟ غٲرتُک چھُنا مظاہرٕ کرُن؟ أسۍ ہے مُسلمان چھِ، أمِس نیٚچوِس ہیٚککھ نہ ژٕ ؤنِتھ، بیٚنہِ چھَنہٕ اَمہِ خٲطرٕ کینٛہہ، کوٗر چھَنہٕ اَمہِ خٲطرٕ۔ کتہِ اوسُکھ؟ یکدم کری مقدم محمد رسول اللہ۔ أمِس پرٛژھکھ، دپُس، قرآنِ مجیدٕچ تعلیٖم ٲس تۄہہِ ہیٚچھمٕژ؟ أمۍ اوسُے قرآنِ مجید ترٛوومُت پژھِ پوٚش، أمِس اوسُے باقٕے سورُے یاد، مگر اگر نہٕ أمِس پرُن اوس تگان، سُہ اوسُس تگان قرآنِ مجید، نہ اوسُس تگان بخاری، نہ اوسُس تگان مسلم، نہ اوسُس تگان ترمذی۔ أمِس چھِ 750 ؤری گٔمٕتۍ کٔشیٖرِ ہٕنٛدِس اسلٲمی تاریٖخس۔ وُنہِ چھُس نہٕ بخاری شریفُک ناو تہِ یاد۔ چھُسا؟ تیٚلہِ گرِکٮ۪ن پرٛژھِو یورٕ گٔژھِتھ، دَپُس، بخاری شریفس کیٛاہ ناو؟ تَس ہسا وننی پنٕنۍ کوٗر ہتیُن دِمے بیٚیِس جمعہس پٮ۪ٹھ، اگر کوٗر ونی بخاری شریفس کیٛاہ چھُ ناو۔ الصحیح الجامع المسند من احادیث رسول اللہ صلی اللہ علیہ وسلم سننہ و ایامہ۔ تیٚلہِ سا ٲسِن میانہِ کورِ یاد، تیٚلہِ سا ٲسِن میٲنِس بی ایڈ کٔرمٕتِس جوانس یاد۔ تٔمۍ ییٚلہِ نہٕ زانٛہہ کھوٗلٕے بخاری شریف، ییٚلہِ نہٕ تٔمۍ زانٛہہ زانوئے ادب تہے کوٚر، تٔمۍ کر ووٚن، مےٚ پرنٲیتو بخاری شریفُک گۄڈٕنیُک حدیث مبارک، مےٚ پرنٲیتو کتاب الایمان۔ تیار چھا؟ سانہِ مسجد چھِ وٲران، سٲنۍ درسگاہ چھِ وٲران۔ ریچارج کٔرِو ژور ژور موبایل، مگر درسگاہن دیٖزیو نہٕ 100 رۄپیہِ، درسگاہن دیٖزیو نہٕ 50 رۄپیہِ۔ شیطان چھُ یِوان، دَپان چھُ، وۄنۍ چھُے ژےٚ درسگاہ کھوٚتمُت بارِ۔ یِہوٚے شیطان چھُ وَنان، کُنی چھے کوٗر۔ کٔشیٖرِ منٛز وٕچھ ساروی کھۄتہٕ مشہوٗر گٮ۪وَن وول کُس چھُ؟ 2 لَچھ پیٚیتن۔ أمِس چھِ 2 لَچھ دِنۍ، یہِ چھُ کُنی کوٗر۔ یہِ کُنُے نیٚچُو۔ أمِس چھِ 70,000 گٮ۪وَن وٲلِس دِنۍ، مگر توفیٖق میلٮ۪س نہٕ اسلٲمی لایبریری کتب ستہ اننُک۔ تیٚلہِ سا اکھ ہتھ تُلِن اتھٕ تھوٚد، یُس دپہِ، مےٚ چھِ پننِس گامس منٛز لایبریری دِژمٕژ کتب ستہ۔ شےٚ مشہوٗر کِتاب یِم چھِ مےٚ چھِ دِژمٕژ، مےٚ چھِ ڈونیٹ کٔرمٕژ یِم پننِس گامس منٛز لایبریری منٛز۔ اکھا ہیٚکتن شیر باغس منٛز اتھٕ تھوٚد تُلِتھ، لُکن 4-5 ساسن منٛز تُلتن اکھ اتھٕ تھوٚد، دٔپتن، مےٚ چھِ پننہِ زندگی منٛز کتب ستہ کوٚرمُت لایبریری وقف۔ کوٚرمُت چھا کٲنٛسہِ؟ نہ، کوٚرمُت چھُنہٕ کِہیٖنۍ۔ البتہ فضوٗل خرچی پٮ۪ٹھ چھُ لچھِ بوٚد تہٕ ساسہٕ بوٚد خرچاونہٕ یِوان۔ عیٖد چھَنہٕ اَمہِ خٲطرٕ کینٛہہ۔ عیٖد کَمہِ خٲطرٕ چھِ؟ کھیٚیِو تہٕ چیٚیِو، مگر سۭتۍ کیٛاہ کٔرِو؟ اذکروا اللہ ذکرا کثیرا۔ عیٖذ پٮ۪ٹھ کٔرِو کثرت سان ذکرِ حضرت اللہ۔ موضوع روزِ جٲری انشاءاللہ۔ ییٚمِچ اہمیت کیٛاہ چھِ، تہِ کرو اگر زِندٕ تھٲے رۄبن نٔیِس جمعہس اندر بیان۔ مگر وُنہِ چھِ زٕ دۄہ اسہِ، چھِنا زٕ دۄہ وُنہِ؟ انشاءاللہ دۄن دۄہن اندر کٔرِہُکھ پنٕنۍ نیٚچی تہِ قابوٗ، پننہِ کورِ تہِ قابوٗ۔ یہِ کیٛاہ گوٚو، عیٖد چھِ تہٕ پتہٕ پرو نہٕ وقتس پٮ۪ٹھ نٮ۪مازٕے۔ آز چھا رۄخصت نٮ۪مازِ؟ نٮ۪مازِ چھا رۄخصت؟ عیٖذ دۄہ چھا جوانس باغن منٛز پھیرُن تہٕ ظہر چھس قضا کرٕنۍ؟ عصر چھس قضا کرٕنۍ، مغرب چھس قضا کرٕنۍ۔ یہِ کۄس عیٖد گٔے؟ یہِ گٔے نہٕ عیٖد کینٛہہ۔ اتھ ہٮ۪کو نہٕ عیٖدِ سعیٖد ؤنِتھ کینٛہہ، اتھ ہٮ۪کو نہٕ شرعی عیٖد ؤنِتھ کینٛہہ۔ یہِ چھُ شیطان سُنٛد فتنہٕ تہٕ فساد۔ امہِ نِش گژھِ پنُن عیال بچاوُن، پنُن اوٚنٛد پوٚک بچاوُن۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.